السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز بناوو أسۍ اَلہٕ حلوٕ۔ اَتھ خٲطرٕ نِمو أسۍ 1 kg pumpkin, یُس أسۍ اَصٕل پٲٹھۍ ژَٹون، صاف کَرون۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ ژٔٹ اَسہِ، کٔر اَسہِ صاف۔ پَتہٕ کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز، پَتہٕ چھَلون۔ پَتہٕ کھالو أسۍ پرٛیشَر کُکَر اَکھ گیسَس پٮ۪ٹھ، تَتھ منٛز ترٛاووکھ یِم اَلہٕ۔ تَمہِ خٲطرٕ بیٚیہِ نِمو أسۍ اَتھ کھنٛڈ 1 کَپ، ترٛاووس منٛز، تاکہِ اَتھ یُس آب چھُ آسان، سُہ نیرِ اَتھ نٮ۪بَر۔ اَتھ چھُنہٕ اَسہِ آب کَرُن یورٕ ایڈ کِہیٖنۍ۔ پَتہٕ کَروس ڈَکَن پٮ۪ٹھ بنٛد۔ پَتہٕ دِمو اَتھ ترٛےٚ ٹُو ژور وٮ۪سَلٕز۔ تَمہِ یورٕ نِمو أسۍ گٮ۪و، سُہ کَرون أسۍ، تُہۍ ہیٚکِو وٕچھِتھ، 150 گرام نیوٗ مےٚ گٮ۪و، گَرِکُے گٮ۪و۔ پَتہٕ کَرو أسۍ سوٗجۍ ایڈ، فٕلیم کَرو کَم، 250 گرام نی اَسہِ سوٗجۍ۔ چلاوو اَصٕل پٲٹھۍ چمچ۔ سوٗجۍ گژھِ کَلَر گژھُن چینج، برٛاوُن کَلَر۔ یہِ چھِ اَصٕل پٲٹھۍ اَسہِ فرٛاے کَرٕنۍ۔ فٕلیم چھِ تھوڑا بَڑاوٕنۍ۔ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ گوٚو کَلَر، لوٚگ اَتھ چینج گژھنہِ۔ سوٗجۍ گٔژھِ نہٕ دَزٕنۍ تہِ نہٕ کِہیٖنۍ۔ یہِ چھُ پٮ۪وان واریاہ احتیاط سان چلاوُن، فرٛاے کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ اَمیُک کَلَر۔ یورٕ نی اَسہِ یہِ میشڈ یِم پمپکِن ٲس اَسہِ، یُس اَسہِ وٮ۪سَلَس منٛز ٲس یہِ تھٲومٕژ، سُہ کَرو أسۍ ایڈ وۄنۍ اَتھ سوٗجہِ منٛز۔ وۄنۍ رَلاوون سوٗجہِ سۭتۍ اَصٕل پٲٹھۍ۔ وۄنۍ کَرون أسۍ سوٗجۍ تہٕ یُس اَلہٕ چھِ، یہِ کَرون أسۍ اَصٕل پٲٹھۍ مِکٕس۔ اَتھ چھِ چلاوُن چمچ تیز تیز، یہِ گژھِ نہٕ لارُن تَلہٕ کِہیٖنۍ۔ یُس اَلہٕ یہِ مُشُک چھُ آسان، یہِ گژھِ نٮ۪بَر نیرُن، یہِ گژھِ نہٕ مُشُک اَتھ روزُن کِہیٖنۍ۔ چمچ چھُ چلاوُن تیز تیز۔ یورٕ نِمو أسۍ بیٚیہِ کھنٛڈ کَروس ایڈ، ٹیسٹ ایکارڈِنٛگ۔ کَروس مِکٕس اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ یِم چھِ اَصٕل پٲٹھۍ گٔمژٕ سافٹ واریاہ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ۔ کَروس أسۍ یہِ ایڈ سبٕز ٲلہٕ پوڈَر۔ اَمہِ سۭتۍ چھُنہٕ مُشُک اَتھ روزان کِہیٖنۍ۔ اگر آسٮ۪س تہِ کِہیٖنۍ مُشُک، سُہ چھُ نیران اَتھ نٮ۪بَر۔ اَتھ چھِ یِوان اَمِچ سٕمیل سبٕز ٲلٕچ۔ پَتہٕ ترٛاووس أسۍ چاپٕڈ یِم ڈرٛاے فرٛوٗٹٕس چھِ، یِم کَروس ایڈ اَصٕل پٲٹھۍ۔ یِم کَرو مِکٕس اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ اگر اَسہِ ضوٚرَتھ پیٚیہِ، أسۍ ہٮ۪کو اَتھ آب تہِ تھوڑا ایڈ کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ چھُ مِکٕس کَرُن اَصٕل پٲٹھۍ۔ اَتھ گژھِ نہٕ مُشُک روزُن کِہیٖنۍ۔ سوٗجۍ کٔر اَسہِ تَوَے اَتھ ایڈ، تاکہِ یُس یہِ پمپکِن چھُ، اگر ہُتھ کٔنۍ بَناوو أسۍ یہِ سوٗجۍ وَرٲے، یہِ چھُ پِشلان یہِ حلوٕ۔ یُس سوٗجۍ اَتھ ایڈ کٔر اَسہِ، سُہ چھُ اَتھ الگ ٹیسٹ دِوان۔ مےٚ ترٛوو اَتھ آب اوٚڑ کَپ۔